مٲلِس پٮ۪ٹھ چھُ أزِکۍ یِم حالات وٕچھِتھ وٲجِب کہِ پننِس نیٚچوِس تھایہِ دھیان، موبایل أمۍ سُنٛد کَرِ چیک۔ کم کم ایپلیکیشنہٕ چھےٚ؟ یہِ ما زار گِنٛدان؟ یہِ ما بیٚیہِ کُنہِ منٛز مُلوث؟ گۄڈٕ چھُنہٕ موبایل دیُنُے بَچَس۔ وۄنۍ ییٚلہِ وۄنۍ بَچہٕ وۄنۍ بوٚڑ گژھِ، وۄنۍ چھِ أمِس ضروٗریات تہِ، تہٕ تیٚلہِ چھُ پھر کنٹرولَس منٛز یہِ۔ گۄڈٕ لۄکٹِس بَچَس چھُنہٕ گۄڈٕ موبایل دیُنُے۔ یہِ چھُ حقیٖقت۔ أمِس کَمَن سۭتۍ چھِ وابستگی؟ کَمَن لٔڑکَن سۭتۍ چھُ نَژان؟ کوٚت کوٚت چھُ گژھان؟ گَرٕ کَمَن چھُ اَنان؟ پرٛانہِ زمانہٕ ٲسٕے نہٕ تربیت تہٕ پتہٕ اگر تربیتِ اولاد ییٖژاہ سخ، ییٖژاہ آز چھےٚ وۄنۍ۔ آز چھُ واریاہ زیادٕ سخت۔ آز چھُ بوٚڑ بارٕ ناسوٗرا اکھ متیومُت، سُہ گٔے ڈرگ ایڈکشن۔ بہٕ چھُس وَنان کہِ اگر آز آسہِ ہا کانٛہہ پیغمبر یَتھ زمانَس منٛز، مثال، حالانکہِ ختمِ نبوت پتہٕ چھُنہٕ مُمکِنٕے کہِ أسۍ وَنو کہِ آز آسہِ کانٛہہ پیغمبر، مثال، یا کٲنٛسہِ پیغمبر سٕنٛدِس زمانَس منٛز اگر یہِ غلاظت، یہِ ڈرگ ایڈکشن آسہِ ہا، گۄڈٕنیُک جہاد یی ہے کرنہٕ أتھۍ خلاف۔ مُجاہدانہ وار چھِ اَتھ پٮ۪ٹھ کٲم کَرٕنۍ مومِنَس۔ أسۍ یِمو سٲری پگاہ رَٹنہٕ اَتھ پٮ۪ٹھ۔ یہِ معاشرَس منٛز اَکھ یہِ بوٚڑ بارٕ چیٖز پَنپان۔ تہٕ 2025 کہِ رپورٹہٕ مُطابِق 13 لَچھ لُکھ چھِ اَتھ منٛز مُلوث۔ صرف چٲنِس تہٕ میٲنِس سٹیٹس جموں کشمیر کِنہٕ خٲلی کشمیٖرَس منٛز؟ شاید جموں کشمیٖرَس منٛز۔ 13 لَچھ، 1.3 ملین۔ یہِ چھُ 25 رپورٹ، کیٛاہ پتہ 27س منٛز کیٛاہ آسہِ۔ کمٕے گوٚژھ آسُن، زیادٕ گوٚژھ نہٕ آسُن ہُریومُت۔ یہِ چھُ خطرناک مسلہٕ، یہِ چھُ قومس منٛز زۄزُر ژانان۔ تہٕ اَمِچ ذِمہٕ دٲری چھےٚ، أسۍ چھِنہ وَنان پَتہٕ مولوِیَن پٮ۪ٹھ چھِ ذِمہٕ دٲری، یِم پَرَن واز، مولوی پَرِ وازٕے یوت، کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ چھُ مِنہِ جملہ سارنٕے پٮ۪ٹھ ذِمہٕ دٲری، سارنٕے پٮ۪ٹھ ذِمہٕ دٲری، گۄڈٕ مٲلِس ماجہِ پٮ۪ٹھ، سکوٗلَن پٮ۪ٹھ، تہٕ ساروی کھۄتہٕ زیادٕ ذِمہٕ دٲری چھِ گورمٮ۪نٛٹَس پٮ۪ٹھ۔ اگر یژھِ ہا، کاش، اگر گورمٮ۪نٛٹ یژھِ نا، یِمن تگان چھُ وٕنکیٚنس موبایلو منٛز VPN لُکھ ڈِلیٖٹ کرناوٕنۍ، یِمن تگن نا یِم ڈرگ، یہِ بسٹ کرُن، یہِ سورُے گینگ؟ یِم کمن ونان یِم قصہٕ؟ ییٚلہِ ییٖژ انٹیلیجنس تیز چھُ آسان پُلیٖسَس نِش، یہِ چھُ پھیران، یِم ہٮ۪کن گرٕ پتہٕ گرٕ وٕچھِتھ کتھ گرس منٛز کوٗتاہ ڈرگ چھُ، یِمن چھِ ییٖژاہ صلٲحیت۔ پُلیٖسَس نِش چھےٚ ییٖژاہ صلٲحیت۔ اگر یِژھ ہیٚکہِ کٔرِتھ، کم توجہ چھِ کران۔ سٲنۍ کٲم چھےٚ یِمن زور دیُن، یِم اتھ پٮ۪ٹھ توجہ مبذول کرناوٕنۍ۔ سۄ کٲم ہٮ۪کو نہٕ أسۍ کٔرِتھ، یِم ہٮ۪کن کٔرِتھ۔ یِمن نِش چھُ طاقت، یِمن نِش چھِ حکوٗمت، یِمن نِش چھِ اتھارٹی، یِمن نِش چھِ ہتھیار، یِمن نِش چھُ سورُے کینٛہہ۔ تہٕ لا اینڈ آرڈر چھُ یِہنٛدِس اتھس منٛز۔ یِمن پزِ، أسۍ چھِ یہِ گُزٲرِش کران یِمن، أسۍ کتہِ کرو ڈِکٹیٹ یِمن؟ أسۍ چھِ گُزٲرِش کران یِمن، یِم کٔرِن اتھ پٮ۪ٹھ اقدام کانٛہہ۔ یِمن آفیسرن ہٕنٛدۍ شُرۍ تہِ آسان پگاہ مُلوث یِمن ڈرگن منٛز۔ پتہٕ رِٹایر گٔژھِتھ وَنان یِم آفیسر، کاش مےٚ آسہِ ہا پننہِ زندگی منٛز، ییٚمہِ وِزِ بہٕ SHO اوسُس، SP اوسُس، SSP اوسُس، مےٚ آسہِ ہا کانٛہہ کٲم کٔرمٕژ، وٕچھ میانٮ۪ن شُرٮ۪ن ہٕنٛدۍ شُرۍ گٔے آز ختم۔ گژھن نہ کِنہٕ نہ؟ کِنہٕ یہِ ژھٹھ واتہِ أڑِس، یہِ واتہِ نا ژھٹھ پرٛٮ۪تھ کُنہِ گرس منٛز۔ یہِ ڈرگ سۭتۍ ژھٹھ واتہِ گرٕ پتہٕ گرٕ۔ چھا صحیح؟ خدا کٔرِن سٲنِس حال۔